ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين، وأذل اليهود والنصارى، يا رب العالمين. اللهم إنا نسألك الهدى، اللهم إنا نسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آغاز و ابتداہس اندر چھِ تمام قسمٕکۍ حمد و ثنا، بزرگی و برتری وحدہ لا شریک رب ذوالجلالس کُن سزاوار، ییٚمۍ وحدہ لا شریک رب ذوالجلالن تُہۍ تہٕ أسۍ آز یتھ عظیم دۄہس تہٕ عظیم جایہِ پٮ۪ٹھ یِکوَٹے جمع کٔرۍ۔ اللہ تبارک و تعالیٰ کٔرِن سون سمُن پننہِ دربارُک قبول۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمو یتھ اُمتس تام یہِ دین اسلام واتنوو۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تبارک و تعالیٰ سٕنٛدِس دیٖنس اندر چھُ پرٛٮ۪تھ کُنہِ چیٖزُک حل موجود۔ انسان سٕنٛز زندگی اندر یِم تہِ معاملات پیش یِن، تِمن تمام معاملاتن ہٕنٛز رہنمٲیی چھُ اَسہِ کران دینِ اسلام۔ اصل چھُ سوال کہِ اگر یہِ شریعتس اندر پرٛٮ۪تھ کُنہِ چیٖزٕچ رہنمٲیی موجود چھِ، رہنما تہٕ رہبر بنہِ کُس؟ یہِ چھُ تمام اُمتس اتفاق کہِ دین اسلامس اندر چھُ تمام چیٖزن حل۔ سوال چھُ پٲدٕ سپدان، اگر دینس اندر پرٛٮ۪تھ کُنہِ چیٖزُک حل موجود، یہِ حل فکرِ تارِ کُس؟ اَمِکۍ اصل رہبری تہٕ رہنمٲیی کُس انسان ہیٚکہِ کٔرِتھ؟ ییٚلہِ أسۍ تمام احوالن پٮ۪ٹھ چھِ نظر تراوان، صحابہ کرامن چھُ دین ہیوٚچھمُت، مگر تِہُنٛد وۄستاد اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ صحابہ کرامو دین برونٛٹھ پکنوو، تابعینو ہیٚچھ دین، تابعینن ہٕنٛدۍ وۄستاد بنے صحابہ کرام رضوان اللہ علیہم اجمعین۔ یہِ سلسلہٕ روٗد چلان۔ از اگر اسہِ نِش چھُ دین یِوان باونہٕ یا دین یِوان بوزناونہٕ، حقیقی رہبری تہٕ رہنمٲیی چھِ یتھ دینس روٗدمٕتۍ وُنِس تام کران علماء دین تہٕ علماء کرام۔ علماء کرامن ہُنٛد مقام چھُ اسلامس اندر اکہِ روشن چراغٕکۍ مانند۔ یہِ انہِ گوٚٹ تہٕ گاش، یِم ہٮ۪کن نہٕ برابر ٲسِتھ۔ اگر أسۍ من الظلمات الی النورس کُن آیہِ، یہِ چھُ تیٚلہِ مُمکِن سپدیومُت ییٚلہِ دینٕچ رہبری کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ کُنہِ دورس اندر روٗدۍ یِم چراغ موجود، پرٛٮ۪تھ کُنہِ دورس اندر روٗدۍ علماء دین موجود۔ مگر وۄنۍ چھُ اسہِ یہِ سمجھنٕچ کوٗشش کرٕنۍ کہِ اگر کٲنٛسہِ علمِ دین ہیٚچھُن چھُ، اگر کٲنٛسہِ شریعتٕکۍ مسائل ہیٚچھِنۍ چھِ، نماز، روزٕ، زکوٰۃ، حج، سوال چھُ پرٛژھو کٔمِس؟ کٔمِس نِش کرو أسۍ زانو یہِ تلمُذ تہ اور أتی تھاوو تشریف، أمِس وۄستادس دپو، اسہِ کر تہٕ یِمن مسائلن اندر رہنمٲیی۔ علم چھُ قرآن مجید، علم چھُ سنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حقیقتس اندر چھُ یہِ اصل نور۔ یہِ نور پھٲلاونہٕ خٲطرٕ چھِ ہمیشہِ علماء کرامو محنت شاقہ کٔرمٕژ۔ وۄنۍ ییٚلہِ اَسہِ یہِ سورُے فِکری توٚر، سوال چھُ پٲدٕ سپدان، دینی معاملاتن اندر کیازِ چھِ أسۍ تیٚلہِ غیر علماءن پٮ۪ٹھ اعتبار کران؟ اگر دینی معاملہٕ اَسہِ نِش موجود، اَسہِ چھُ اہلِ علمن کُن رجوع کرُن۔ ییٚلہِ أسۍ دُنیٲیی اعتبار وٕچھو، دُنیٲیی اعتبار تہِ چھِ أسۍ ژھانڈان، بڑٕ جان نفر گوٚژھ آسُن، ییٚمِس نِش أسۍ صحیح طور ہٮ۪کو سمجھِتھ۔ اکھ گوٚو دیٖن تہٕ بیٚیہِ چھُ صحت۔ دینی اعتبار کوٗتاہ گژھو أسۍ حساس روزٕنۍ۔ اگر اللہ کٔرِن تمام بیمارن شفایہِ کامل عطا، اگر کانٛہہ شخص بیمار چھُ پٮ۪وان، یہِ چھُنہٕ عام ڈاکٹرس سیٚدان کینٛہہ۔ یہِ چھُ اتھ دٲدِس متعلقن گۄڈٕ کران تلاش، امیُک حقیقی ڈاکٹر کُس چھُ، کٔمِس چھِ یتھ دٲدِس متعلق سپیشلایزیشن، اور امہِ پتن گژھِ سُہ تٔمِس ڈاکٹرس نِش، مےٚ حض چھُ یتھ تانس دود، یتھ عضوس دود، مےٚ کر تہٕ علاج۔ مگر دینی اعتبار چھِ أسۍ سمجھان، ولہٕ اگر وتہِ پکوُن تہِ آسہِ، أمِس تہِ ہٮ۪کو أسۍ کینٛہہ چیٖز پرٛژھِتھ۔ وتہِ پکوُن تہِ اگر دیٖن کٮ۪ن معاملن منٛز بعض اوقاتن منٛز کتھ کران چھُ، یہِ عوام چھُ یوٗت یتھ دیٖنس عام سمجھان، یہِ چھُ دپان، آ، یی آسہِ صحیح۔ مےٚ ووٚن توے کہِ ییٚلہِ انسان صحت کِس معاملس منٛز یوٗت حساس روزِ، ہارٹس کٔرِن معموٗلی تکلیف، کتہِ گژھکھ ژٕ عام یُس جنرل ڈاکٹر آسہِ، تٔمِس نِش کتہِ گژھکھ؟ ضروٗری کران ژٕ سُہ ڈاکٹر تلاش یُس اتھ تانس آسہِ علاج کران۔ وۄنۍ وٕچھ تہٕ سُہ دیٖن، ییٚمہِ دیٖنہٕ خٲطرٕ تکلیٖفس پٮ۪ٹھ تکلیٖف کوٚر برداشت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتھ دیٖنس سۭتۍ کوٗتاہ روٗدۍ ژٕ تہٕ بہٕ وفادار؟ ژےٚ تہٕ مےٚ کوٗتاہ کوٚر توحیٖدس سۭتۍ وفا؟ ژےٚ تہٕ مےٚ کوٗتاہ کوٚر پننِس منہجس سۭتۍ وفا؟ ییٚتہِ چھُ وٕنکیٚنس عموٗمی ٹرینڈ۔ یہِ گوٚو راتہٕ پٮ۪ٹھ اوس سوشل میڈیا کٲفی زیادٕ گرم کہِ خلفائے ثلاثہ یا خلفائے اربع، یِم چھِ أسۍ سمجھان، یِم چھِ صحابہ کرامن ہٕنٛدۍ تاج۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ اوس متعلق، عمر ابن الخطابس متعلق، عثمان غنی صٲبس متعلق، علی ابن ابی طالبس متعلق رضی اللہ عنہم اجمعین۔ یِمن متعلق اگر کٲنٛسہِ ذرہ برابر ایمان کمزور گژھِ، یِہنٛدِس عقیدس اندر تنقیص کرِ، تٔمِس چھُ اہل علمو فرمومُت، یہِ چھُ زندیق تہٕ منافق انسان۔ محنت یُتھُے ابو بکر صدیقن کٔر رضی اللہ عنہ، ژےٚ تہٕ مےٚ کۄس محنت چھِ؟ مسجد چھِ الحمدللہ تیار، زٕ پور مسجد چھِ بنٲیِتھ، خطیب صٲب آو، ممبر تہِ چھُس بنٲیِتھ، أمِس چھُ بس واز پرُن۔ یہِ پرٛژھ تِمن یِمو یہِ مسجد شریف تعمیٖر کٔر، یہِ پرٛژھ تِمن یِمو توحیٖدٕکۍ مرکز بُلند کٔرۍ۔ آز چھُ نوٚوُے فلسفہ۔ وَلہٕ پرواے چھُنہٕ کینٛہہ، اگر نہٕ یہِ کرو، اَمہِ چیٖز سۭتۍ گژھِ نہٕ فٲصلہٕ سانہِ تقدیٖرُک تہٕ مُقدر۔ ییٚتہِ ٲسۍ صحابہ کرام رضوان اللہ علیہم اجمعین، یہِ چھُ عموٗمی طور تُہۍ بوزان، نبی کریم صلی اللہ علیہ وسلمو پرنٲو نماز، نماز دورانٕے کوٚڑ تِمو پنُن نعلانِ مبارک نٮ۪بر۔ صحابہ کرام ؤتھۍ، تِمو تہِ کٔڑۍ پنٕنۍ چپلۍ تہٕ تِمو تہِ کٔڑۍ پنٕنۍ بوٗٹھ وغیرہ نٮ۪بر۔ اگر نبی رحمت علیہ الصلوۃ والسلامن پیغام میوٗل کہِ ژٕ کڑہس پنُن نعلانِ مبارک نٮ۪بر، صحابہ کرامو کیازِ کوٚڑ؟ تِکیازِ صحابہ کرام ٲسۍ ذرہ برابر چیٖزن منٛز تہِ اتباعٕکۍ پیکر یِوان سمجھان۔ تِم ٲسۍ دپان، أسۍ روزو ہمیشہِ سۭتۍ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚتہِ یِم تہِ مسنوٗن چیٖز، چاہے تِم روزن منٛز، زکاتن منٛز، نمازن منٛز، یہِ چھُ جماعتٕے سۄے، ییٚمہِ جماعتُک چھُ طُرے امتیازٕے سُے، ییٚمیُک منہجٕے چھُ سُے۔ عموٗمی طور چھُس بہٕ ہمیشہِ روٗدمُت ونان، مساجد چھُ رویہِ زٔمیٖنس پٮ۪ٹھ کٲفی، مگر یُس یتھ مسجد نیٚبرٕ کنہِ بورڈ لگٲیِتھ چھُ، اتھ چھُ زٕ فٲیدٕ۔ نتہٕ ونن واریاہ کہِ مسجد بورڈ کھالُن چھا جٲیز، مگر یُس یتھ مسجد بورڈ کھٲلِتھ چھُ، اتھ چھُ زٕ فٲیدٕ، نتہٕ چھُ تمام بورڈن اکُے اکُے فٲیدٕ۔ ییٚمہِ بورڈ کھالنہٕ سۭتۍ چھُ وتہِ پکوٕنِس لگان پاے کہِ یہِ چھِ مسجد، ییٚتہِ لُکھ چھِ نماز پران۔ یہِ چھُ اکھ فٲیدٕ۔ دوٚیِم فٲیدٕ چھُ یہِ بورڈ کھالنس ییٚمہِ مسجد ہُنٛد۔ وتہِ پکوٕنِس چھُ لگان یہِ بورڈ وٕچھتھٕے پاے، یتھ مسجد منٛز کُس منہج چھُ چلان، یتھ مسجد منٛز کُس مِشن چھُ چلان۔ ییٚمہِ بورڈ کھالنہٕ سۭتۍ چھُ لگان پاے، یہِ چھُ مسجد، یہِ ما چھُ خٲلی توحیٖدٕے یوتن ونان۔ اور اہل الحدیثن ہٕنٛز اولین ترجیح چھے یہِ توحیٖدس۔ ییٚتہِ ونان بار بار کہِ نہ حظ، یِم کیازِ چھِ توحیٖدٕے یوتن ونان؟ یِم کیازِ چھِ توحیٖدٕے یوتن آسان باوان؟ توحیٖد چھُ تمام چیٖزن اساس۔ یہِ چھُ توحیٖد تمام چیٖزن بُنیاد۔ ژےٚ آستنٕے نماز پہاڑن برابر، روزٕ زکات پہاڑن برابر، حج ٲستنٕے 5، 10۔ اگر یتھ اساسس تہٕ بُنیادس اندر اگر اسہِ کمزوری ٲس، یِم پہاڑ بنایہِ رۄبِ کائنات ہباء منثورا، وُڑوٕنۍ گرد بنایہِ یِمن رۄبِ ذوالجلال۔ توحیٖد چھُ تمام چیٖزن اساس، لہذا اگر کٲنٛسہِ مُسلمانس دیٖن سمجھُن چھُ، دیٖن ہیٚچھُن چھُ، دیٖن سمجھن خٲطرٕ چھُ حقیٖقی علماءن کُن رجوع کرنٕچ ضروٗرت۔ اللہ تبارک و تعالیٰ دِیِن اسہِ عمل کرنُک توفیٖق۔ مگر المیہ چھُ یہِ، مےٚ چھُ پٔتمٮ۪ن خطبہ جمعہ اندر ذِکر کوٚرمُت۔ سوشل میڈیاہس چھِ فوائد تہِ تہٕ سوشل میڈیاہس چھِ فٲیدٕ کھۄتہٕ زیادٕ نۄقصانات۔ ساروی کھۄتہٕ بوٚڑ نۄقصان یُس سوشل میڈیاہن دیُت، یتھ پٮ۪ٹھ مےٚ تذکر کوٚرمُت تہِ چھُ، اسہِ سمجھ تِم علماء، أسۍ گٔے تِمن نِش دیٖن ہیٚچھنہٕ خٲطرٕ، یِمن نِش تُہۍ سوشل میڈیاہس پٮ۪ٹھ 2-2، 3-3 منٹن ہٕنٛز کلپ بوزان چھِو۔ یِم سوشل میڈیاہس برونٛٹھ کُن آے، لوٗکو سمجھ یِمے چھِ عٲلِم، بیٚیہِ چھُنہٕ کانٛہہ۔ نتہٕ چھِ تیٖتۍ علماء یِم نہٕ سوشل میڈیاہس برونٛٹھ کُن چھِ یِوان کینٛہہ، مگر تِمن نِش چھُ علمُک سمندر موجود۔ یِہوے چھُ بوٚڑ بارٕ وجہ۔ آز چھُ سانہِ عبادت بے اثر، آز چھِ سٲنۍ تقریر تہِ بے اثر، نمازن اندر چھِنہٕ رغبت، خشوع خضوع چھُنہٕ موجود۔ یہِ چھُ وجہ کہِ أسۍ چھِ تِمن پتہٕ پتہٕ یِم نہٕ حقیقی طور سٲنۍ حقیقی رہبر چھِ کینٛہہ۔ ییٚمِس سۭتۍ لُکھ زیادٕ دپان یِہوے چھُ عٲلِم، بیٚیہِ چھُنہٕ باقٕے کانٛہہ۔ ییٚمہِ جماعتُک منہج، منہج سلف کٮ۪ن اصوٗلن اندر چھُ، اکثریتس پٮ۪ٹھ چھُنہٕ دیٖنُک حُکم لگان کینٛہہ۔ اکثریتس پٮ۪ٹھ چھُنہٕ دیٖنُک حُکم لگان کینٛہہ۔ تُہۍ دٔپِو، فلٲنۍ مولوی صٲبس چھُ زٕ پور آسان بٔرِتھ، بس یِہوے چھُ مولوی صٲب، بیٛاکھ لگہِ نہٕ کینٛہہ۔ یہِ چھُ غلط، یہِ چھُ غلط۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یُتھُے پگاہ قیامت کہِ دۄہ پیغمبرن جمع کر رب ذوالجلال پننِس قومس سۭتۍ، أڑۍ پیغمبر آسن، تِمن آسن بجہِ بجہِ اقوام، واریاہ اُمتی آسنکھ سۭتۍ۔ أڑۍ پیغمبر آسن، تِمن سۭتۍ آسن رجل و رجلان، یا اکھ نفر نتہٕ زٕ نفر۔ أڑۍ پیغمبر یِن کُنی زٔنۍ، تِمن سۭتۍ آسہِ نہٕ کٕہٕنۍ۔ کیٛاہ تُہۍ کٔرِوا أتھۍ پٮ۪ٹھ فٲصلہٕ، ییٚمِس پیغمبرس سۭتۍ نہٕ کٕہٕنۍ تہٕ سُہ اوس نہٕ نعوذ باللہ پیغمبر؟ ییٚمِس پیغمبرس سۭتۍ اکھ تہٕ زٕ نفر، سُہ اوس نہٕ پیغمبرٕے نعوذ باللہ؟ ییٚمِس پیغمبرس سۭتۍ واریاہ لُکھ، یِہوے یوتن چھُ پیغمبر؟ نہ، ابداً۔ منہج سلف کٮ۪ن اصوٗلن اندر چھُ کہِ اکثریتس پٮ۪ٹھ چھُنہٕ زانٛہہ گوٚمُت فٲصلہٕ۔ اگر فٲصلہٕ گژھان چھُ، فٲصلہٕ چھُ گژھان قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ یِہوے چھُ، اوے چھُس بہٕ ونان بار بار، آز چھِ اکثر سانہِ کٔشیٖرِ ہٕنٛدۍ مُسلمان گٔمٕتۍ عبادت کرنہٕ خٲطرٕ عمرہ۔ وۄنۍ چھُ تمام، برونٛٹھ کالہِ ٲسۍ دپان، یِم چھِ فلٲنۍ جاین گژھان، یِمن گژھِ ہے اللہ تعالیٰ عادت ژھُنُن عمرہ کرنُک۔ وۄنۍ کریو کائناتٕکۍ رۄبن یِمن عادت عمرہ گژھنس، حجس گژھنس، مگر وۄنۍ چھُ سون عمرہ تہِ بے اثر۔ وۄنۍ چھِ سانہِ عبادت تہِ بیکار۔ طوافس دوران کم دعا ٲسۍ پرٕنۍ، صفا مروہس دوران کیُتھ زارٕ پار اوس کرُن، مگر بوٚڑ نۄقصان گوٚو ییٚمہِ چیٖزُک، اسہِ یِمن ٹرٛولن، یِمن جماعتن تہٕ یِمن گروپن زِٹھۍ بنٲے، تِمو کوٚر نہٕ تِم مِشنُک حق ادا کینٛہہ، یُس مِشن یتھ اُمتس دِژیو محمد رسول اللہ۔ نبی رحمت صلی اللہ علیہ وسلم سُنٛد طریٖقہِ مُبارک اوس، یُتھُے میٖقات کِنۍ ژٕ پککھ، میٖقات کِنۍ گُزرِتھٕے یُتھُے نیت ژٕ کرکھ، امہِ پتن ٲسۍ زِ زیٚوِ پٮ۪ٹھ تھاوان ژٕ تلبیہ۔ لبیک اللہم لبیک، لبیک لا شریک لک لبیک۔ اللہ تعالیٰ دِیِن یتھ سٲرسٕے جماعتس توفیق۔ مگر سول تلبیہ چھُ ختم۔ آز چھِ نئے نئے قصہٕ تہٕ کہانی أسۍ سوشل میڈیاہس پٮ۪ٹھ وٕچھان۔ ییٚلہِ موبایل بٕتھِ کنٮ۪تھ آو، مولوی صٲب چھُ واز پران، یتھ جایہِ تلبیہ پرُن اوس، یتھ جایہِ دعا کرُن اوس، تتھ جایہِ چھُ بیٚیہِ کیٛاہ تامَتھ فلسفہٕ پران۔ تہٕ سون عمرہ کپٲرۍ گژھِ صحیح؟ وننُک غرض چھُ مےٚ، یتھ قومس نہٕ صحیح رہبر میلن کینٛہہ، یُس قوم علماء کرامن نِش دوٗر گوٚو، تتھ قومس چھُ ہمیشہِ پیٚمٕژ دُتکار۔ فٲصلہٕ چھُنہٕ عام انسان کران کینٛہہ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ درٛاو پننہِ علاقہٕ پٮ۪ٹھ سفر کٔرِتھ رسول رحمتن نِش علیہ الصلوۃ والسلام۔ تِمن اوس نہٕ بیٚیہِ کانٛہہ غرض کینٛہہ، غرض اوس اکُے، تِم ہیٚچھان حدیث مبارک اکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عائشہ صدیقہ فرماوان رضی اللہ عنہا، یِمن آسِوٕ زیادٕ پہم پتہ، یِم زن حج تہٕ عمرہ کرنہٕ خٲطرٕ گٔمٕتۍ چھِ۔ نبی رحمت علیہ الصلوۃ والسلام سُنٛد حجرے مبارک یُس چھُ حجرے عائشہ، تتہِ پٮ۪ٹھ ٲس سیوٚد پٮ۪وان نظر ریاض الجنتس منٛز۔ یُتھُے حضرت عائشہ ہن نظر ترٲو کہِ ابو ہریرہ چھُ ریاض الجنتس منٛز بِہِتھ۔ ییٚلہِ ژٕ تہٕ بہٕ وَنو کہِ نہ حظ، وۄنۍ کَتھ چھُ اَسہِ مولوی صٲبَس نِش گژھُن، وۄنۍ کَتھ چھُ علماء کرامَن نِش گژھُن، وۄنۍ ہیٚچھِ بہٕ دیٖن موبایلہٕ پٮ۪ٹھَے، وۄنۍ ہیٚچھِ بہٕ دیٖن انٹرنیٹ پٮ۪ٹھَے، علماء کرامَن ہٕنٛز چھُنہٕ ضروٗرت کینٛہہ۔ حضرت عائشہ فرماوان، دَپان، ریاض الجنتس اندر چھُ تشریف فرما حضرت ابو ہریرہ رضی اللہ عنہ۔ ترٛٮ۪ن دۄہن چھِ أمِس لگاتار وٕچھان عائشہ صدیقہ رضی اللہ عنہا۔ ابو ہریرہ چھُ پیاران کہِ کر انہِ تشریف رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ سفرس۔ وۄنۍ یُتھُے بۄچھِ گٔے اثر، بۄچھن اثر کوٚر، وۄنۍ یُتھُے بۄچھِ لٔج ابو ہریرہ رضی اللہ عنہ، أمِس نِش چھُنہٕ کٕہٕنۍ اَتہِ رِشتہٕ دار، یِہُنٛد یہِ گژھِ ہا۔ حضرت عائشہ فرماوان، دَپان، اورٕ آو میونُے مول، یعنی ابو بکر صدیق رضی اللہ عنہ۔ ابو ہریرہ چھُ سلام کران حضرت ابو بکر صدیق صٲبس رضی اللہ عنہ۔ سلامہِ ہُنٛد مقصد چھُ تٔمِس آسان کہِ ابو بکر صدیق کرِ مےٚ معذرت، دپہِ، ولہٕ تام سون، ییٖتِس کالس تشریف انہِ رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے ابو ہریرہ صٲبن سلام کٔر، ابو بکر صدیق صٲبن دیُت جواب، مگر معذرت کٔرٕن نہٕ۔ ابو ہریرہ چھُ موجود۔ حضرت عائشہ فرماوان، دپان، یُتھُے ریاض الجنتس اندر بھیٖڑ گٔے، بۄچھِ ہُنٛد اثر گوٚو یُتھ، ابو ہریرہ چھِ چکر یِوان بۄچھِ سۭتۍ۔ وۄنۍ یُتھُے ابو ہریرہ پتھر پیوٚو، وۄنۍ چھِ لُکھ ترٛاوان بعض اوقاتن منٛز یٔڈ پٮ۪ٹھ تہِ لتھ ابو ہریرس، یِژھ گٔے بھیٖڑ۔ دپان، تشریف اوٚن اور فاروق اعظم رضی اللہ تعالیٰ عنہ۔ أمِس تہِ کٔر ابو ہریرہن سلام، السلام علیکم یا امیر المؤمنین۔ جواب دیُتنکھ نہٕ کینٛہہ، جواب دیُتُکھ، مگر معذرت کٔرٕن نہٕ کینٛہہ۔ ترٛیٚیمہِ دۄہ اوٚن تشریف اور رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس میزبانن ہُنٛد میزبان۔ یُتھُے أمِس سلام کٔر ابو ہریرہ رضی اللہ عنہ، السلام علیکم یا رسول اللہ صلی اللہ علیہ وسلم۔ جواب دیُتُس محمد رسول اللہ صلی اللہ علیہ وسلم، وعلیکم السلام۔ ابو ہریرہ، کیٛاہ دلیل؟ تُہۍ کیٛازِ یتھ جایہِ غمگیٖن حالتس منٛز؟ دوٚپنس، مےٚ حظ گٔے ترٛےٚ دۄہ پیاران یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، وجہ خٲرٕے چھا؟ دوٚپنس، بہٕ حظ آوُس پننہِ علاقہٕ پٮ۪ٹھ تۄہہِ نِش، بہٕ بوزٕ ہا تُہنٛدِ دہانہِ مُبارک اکھ حدیث مُبارک یُس بہٕ پننِس دِلس منٛز یاد تھاوٕ۔ دوٚپنس، ادٕ وۄنۍ کیٛاہ پرواے چھُ؟ دوٚپنس، مگر مےٚ حظ چھُ شِکوٕ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حظ چھُس ترٛٮ۪ن دۄہن ہُنٛد فاقے۔ ابو بکر صدیق تہِ حظ آو، مگر تٔمۍ نہ حظ کٔر نہٕ مےٚ معذرت کینٛہہ۔ عمر فاروق صٲب تہِ آو، تٔمۍ نہ حظ نیوٗنس نہٕ بہٕ گرٕ کینٛہہ۔ مےٚ حظ چھِ واریاہ بۄچھِ لٔجمٕژ یا رسول اللہ۔ اَکہِ حدیث کہِ باپتھ۔ نبی رحمت صلی اللہ علیہ وسلم فرمو ابو ہریرہ صٲبس، اے ابو ہریرہ، ول ژٕ میون گرٕ۔ یُتھُے حجرے عائشس اندر ژایہِ، پننہِ گرٕ واجنہِ کوٚرُکھ بیان، دوٚپنس، عائشہ، گرس اندر کیٛاہ چھُ یہِ موجود؟ سُہ ان مہمانس۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وسلم، گرس اندر نہ حظ چھُنہٕ کینٛہہ، خٲلی چھُ دۄدٕ پیالہٕ اکھ۔ تُہۍ چیٚیِو حظ، بہٕ چٮ۪مہٕ حظ کِنہٕ مہمانس دِمو؟ دوٚپنس، یہِ دۄدٕ پیالہٕ تُل، یہِ دِ مہمانس۔ تِکیٛازِ مہمان چھُ درٛامُت علمِ دیٖن ہیٚچھنہِ، یہِ چھُ درٛامُت عالم بننہِ۔ یُتھُے عالم بننہِ یہِ درٛاو، یہِ چھُنہٕ عام انسانس نِش درٛامُت عٲلم بننہِ کینٛہہ، یہِ چھُ ہیٚچھان محمد رسول اللہ۔ اوے چھِ عائشہ فرماوان رضی اللہ عنہا، دپان، میٲنِس گرس منٛز چھُ واریاہس کالس، میٲنِس گرس مراد چھُ میٲنِس حجرس منٛز، میٲنِس حجرس منٛز چھُ واریاہس کالس روٗدمُت کھیوٚن تہٕ چیوٚن آب تہٕ کھٔزٕر، بس، بیٚیہِ اوس نہٕ کِہیٖنۍ آسان، بیٚیہِ اوس نہٕ کِہیٖنۍ آسان۔ علماء بننہٕ خٲطرٕ چھُ انسانس محنت کرٕنۍ۔ یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگے عوامس برونٛٹھ کنٮ۪تھ کھڑا گژھُن وِدآوُٹ نالیج۔ اور ساروی کھۄتہٕ بوٚڑ المیہ چھُ، یتھ زن شیخ صالح فوزان چھُ فرماوان، حفظہ اللہ، دپان، آز چھِ اکھ بٮ۪مٲرۍ اُمتس اندر زیادٕ پہم نَیمٕژ۔ تتھ بٮ۪مارِ چھُ ناو تعالم۔ تعالم چھُ ونان تتھ بٮ۪مارِ، یِم طالب علم پانے چھِ پران، استادس نِش چھِنہٕ گژھان۔ یہِ چھُ دود، یہِ چھِ بٮ۪مٲرۍ، یتھ بٮ۪مارِ نہٕ کٕہٕنۍ علاج چھُ۔ یُس انسان ژےٚ سوشل میڈیاہس پٮ۪ٹھ یی پری واز، یہِ تہِ پری ژےٚ گۄڈٕ قال اللہ تعالی، امہِ پتن ونی قال رسول اللہ صلی اللہ علیہ وسلم، امہِ پتن ونی کہِ رفع الیدین کرُن چھُ سنت، امہِ پتن ؤنی آمیٖن بالجہر کرُن چھُ سُنت۔ امہِ پتن ؤنی نمازِ منٛز سورہ فاتحہ پرُن چھُ رُکُن۔ مگر پننِس تقریرس دوران دی ژےٚ سُہ کتھ یُس چٲنِس دِلس اندر پیوست گژھِ، یۄس نہٕ شریعتس اندر موجود آسہِ۔ یہِ چھِ ژےٚ گۄڈٕ دِوان میچھر۔ گۄڈٕ چھِ ژےٚ باسان، ہے، أمۍ سٕنٛز فِکِر ہے چھِ برابر سۄے یۄس زن میٲنۍ فِکِر چھِ۔ أمۍ سٕنٛز فِکِر ہے چھِ برابر سۄے یۄس زن اہلِ سُنتن ہٕنٛز فِکِر چھِ۔ مگر پننِس تقریرس دوران چھِ سُہ کتھ پِلناوان، یۄس کتھ پتہٕ چانہِ دِلہٕ منٛز کڑٕنۍ چھِ انتہٲیی مُشکل آسان۔ صحابہ کرامن یُس تنقیٖد کرِ، مثلاً ابو بکر صدیقس ونہِ نعوذ باللہ یہِ پِگلیو، عمر فاروقس تہٕ عثمان غنی صٲبس ونہِ یہِ پِگلیو، مگر أمۍ تہِ آسہِ شروع ژےٚ کوٚرمُت، رۄب چھُ فرماوان، أمۍ تہِ آسہِ شروع کوٚرمُت، فرمو محمد رسول اللہ۔ وۄنۍ اگرے یِمن بٕتھِ کنٮ۪تھ کانٛہہ حساس روزِ، تِم چھِ تِمے روزان یِم طالب علم آسان۔ لہذا پنٕنۍ رہبر چُنوُکھ علماء۔ اگر تۄہہِ دیٖنٕکۍ مسلہٕ پرٛژھٕنۍ چھِ، تِم ٲسِو اہلِ علمن پرٛژھان۔ امہِ خٲطرٕ چھُ انسانس پٮ۪وان دۄہ تہٕ راتھ کُنُے کرُن۔ واز تگہِ دُنیاہس پرُن، اُمتس بٕتھِ کنہِ تگہِ کھڑا گژھُن سارنٕے۔ یُس مسجدِ زیُٹھ آسان، سُہ تہِ چھُ لوٗکن بٕتھِ کنٮ۪تھ کھڑا گژھان۔ مگر دیٖنی مسائلن منٛز ییٚلہِ تُہۍ رہنمٲیی نِیِو، ییٚلہِ تۄہہِ دیٖنی مسائلن منٛز حقیٖقی طور جواب ضروٗرت آسہِ، تُہۍ گٔژھِو نہٕ ایرے گیرے تہٕ نتھو خیرین پرٛژھنہِ کینٛہہ۔ تُہۍ گٔژھِو تَمہِ ساتہٕ تِمن علماء دیٖنن پرٛژھنہِ، یِمو علماء دیٖنو پنُن وقت چھُ اتھ علمِ دیٖنس پٮ۪ٹھ دیُتمُت۔ مگر ییٚتہِ اگر کٲنٛسہِ عٲلمس متعلق کانٛہہ چھُ اللہ بچٲیِن تنقیٖد کران، بیٛاکھ چھُ خۄش گژھان۔ بیٛاکھ چھُ، ییٚتہِ أسۍ ونان چھِ، أکِس چھِ دٲر دزان، بیٛاکھ چھُ وُشناوان، بیٛاکھ چھُ اتھٕ وُشناوان۔ امام شافعی صٲبس دِژٕکھ تہمت اکہِ ساتن رحمت اللہ علیہ۔ تۄہہِ چھا پتہ أمِس کٔمۍ کوٚر ڈِفٮ۪نس؟ أمۍ سٕنٛدِس دِفاعس منٛز کُس گوٚو کھڑا؟ ییٚتہِ چھِ ژور امام، امام ابو حنیفہ رحمہ اللہ، امام مالک، امام شافعی، امام احمد بن حنبل رحمہم اللہ اجمعین۔ ژورن امامن چھُ پنُن پنُن مقام تہٕ مرتبہٕ۔ اگر أکِس امامس نعوذ باللہ کانٛہہ جماعتھا پتہٕ لگہِ ہا، بیٛاکھ امام اوس دپان، "یہِ چھُ ٹھیٖکھٕے، وَلہٕ تام پکہٕ بٕے برونٛٹھ۔" یہِ اوس نہٕ تِمن امامن منٛز کینٛہہ۔ امام شافعی صٲبس دِژٕکھ تہمت اکہِ ساتہٕ۔ تۄہہِ چھا پتہ تٔمۍ سٕنٛدِس دِفاعس منٛز کُس گوٚو کھڑا؟ تٔمۍ سٕنٛدِس دِفاعس منٛز چھُ کھڑا گژھان امام احمد بن حنبل رحمت اللہ علیہ۔ یہِ چھُ سُہ امام ییٚمۍ یہِ ووٚن کہِ امام شافعی چھُ میون شاگرد تہِ، امام شافعی چھُ مےٚ استاد تہِ۔ اتُتھ گوٚو نہٕ یہِ أکِس دٔز دٲر تہٕ بیٛاکھ وُشنایہِ اتھٕ، نہ۔ علماء حق یِم تہِ آسہٕ، علماء دیٖن یِم تہِ آسہٕ، یِمن چھُنہٕ مالہٕ تراوان نٲرۍ۔ یُس ژےٚ وَنی، "قولوا لا الہ الا اللہ تفلحوا"، تُہۍ پٔرِو لا الہ الا اللہ، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے اللہ۔ یُس زن شرکٕچ فیکٹری چلاوان آسہِ، بدعتن ہٕنٛدۍ اڈٕ چلاوان آسہِ، تٔمِس چھُ ضروٗری الٹی یِوان، سُہ کرِ ضروٗری مخالفت۔ توے چھُ اہلِ علمو ووٚنمُت کہِ بدعتیس نِش گژھِ پنُن پان دوٗر تھاوُن۔ فاسقس سۭتۍ ٲسۍزیو پکان۔ فاسقس سۭتۍ کٔرِو تُہۍ پکُن پسند، مگر بدعتیس سۭتۍ نہٕ۔ تِکیازِ بدعت یُتھُے چٲنِس دِلس منٛز پیوست گوٚو، بدعت یُتھُے چٲنِس دِلس منٛز دٲخل گوٚو، وۄنۍ چھُ یہِ بدعت چانہِ دِلہٕ منٛز کڑُن، یہِ چھُ مُشکل گژھان۔ اوے چھِ اَسہِ حقیٖقی طور رہنمٲیی ضروٗرت اہلِ علمن ہٕنٛز۔ اللہ تعالیٰ دِیِن اَسہِ عمل کرنُک توفیٖق۔ لہذا اَسہِ پزِ یِمن تمام چیٖزن متعلق بڑٕ فکر مند روزُن، یتھ پُرفتن دورس اندر کِتھ پٲٹھۍ ہیٚچھو أسۍ دیٖنِ اسلام۔ یتھ چھُ رسول اللہ صلی اللہ علیہ وسلمو تہِ فرمومُت کہِ یتھ اسلامس اندر یۄس رز چھُ، اتھ چھُ اکھ اکھ گنٛڈ دۄہ کھۄتہٕ دۄہ یلہٕ گژھان۔ ییٚلہِ رزِ اکھ گنٛڈ یلہٕ گوٚو، یعنی اکھ ور یلہٕ گوٚو، لُکھ چھِ سیدان امہِ پتن بیٚکِس ورس۔ ییٚلہِ سُہ تہِ یلہٕ گوٚو، لُکھ سیدان ترٛیٚیمِس ورس۔ لاسٹس فرمو رسول اللہ صلی اللہ علیہ وسلمو کہِ اتہِ روزِ نہٕ اسلام، برابر چھُ سۄے کیفیت۔ یہِ چھِ زنجیٖر۔ اکھ اکھ ٹُکرٕ ییٚلہِ ژٕ امہِ زنجیٖر منٛز کڑکھ، ییٚلہِ ژٕ امہِ اکھ اکھ ٹُکرٕ کڑکھ، دپکھ، "ول، یتھ تہِ چھُنہٕ پرواے کینٛہہ، اگر نہٕ یہِ کرو تہِ کٕہٕنۍ پرواے چھُنہٕ، درٛاو اکھ۔ ہے آمیٖن اگر نہٕ زورٕ کرو تہِ، ول، پرواے چھُنہٕ کینٛہہ، درٛاو بیٛاکھ۔ تہِ پرُن چھُنہٕ نمازِ منٛز ضروٗری کینٛہہ، زنجیٖر منٛز درٛاو بیٛاکھ ٹُکرٕ۔" ییٚلہِ لاسٹس ژٕ واتکھ، ژےٚ اندر آسہِ نہٕ اسلامُک الف تہِ نہٕ موٗجوٗد۔ میانیو عزیزو، میانیو شفیقو تہٕ بزرگو، یتھ دعوت توحید خٲطرٕ چھِ تمامن مِل جُل کے محنت کرٕنۍ، تمامن چھِ محنت شاقہ کرٕنۍ، تیٚلہِ گژھو أسۍ یہِ مِشن، یہِ منہج پکناونس اندر کامیاب۔ یہِ منہج، یہِ مِشن، یہِ برونٛٹھ پکناونہٕ خٲطرٕ چھِ ذمہ دار ٹھہرٲومٕتۍ أسۍ قرآن مجیدن بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ خٲطرٕ چھِ تمام مسلمانن محنت کرٕنۍ۔ اللہ تعالیٰ دِیِن سارنٕے عمل کرنُک توفیق۔ لہذا علماء کرام یِم آسہٕ، ہنگ تہٕ منگے آو نہٕ تِمن وننہٕ کہِ علماء کرام چھِ انبیان ہٕنٛدۍ وٲرث۔ انبیان چھُ وراثت علم، یہِ علماء کرام چھُ علم دین پھٲلاوان۔ لہذا دینس اندر یۄس تہِ کتھ مسلمان کرِ، امتس بٕتھِ کنہِ، عوامس بٕتھِ کنٮ۪تھ، سُہ گژھِ آسُن از رویہِ قرآن، بیٚیہِ گژھِ آسُن سُہ از رویہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو، اسہِ کیُتھ امتیاز چھُ، یتھ جماعتس چھُ امتیاز۔ أسۍ چھِنہٕ قرآن سمجھان پننہِ عقلہِ کینٛہہ، أسۍ چھِنہٕ حدیث سمجھان پننہِ عقلہِ کینٛہہ۔ اگر أسۍ قرآن و حدیث سمجھ، أسۍ چھِ برابر سُہ فہم رٹان یُس فہم ابو بکر صدیقس اوس رضی اللہ عنہ، یُس فہم فاروق اعظمس اوس، یُس فہم عثمان غنی تہٕ علی ابن ابی طالبس اوس رضی اللہ عنہم اجمعین۔ صحابہ کرامن ہُنٛد یُس منہج چھُ، سُے منہج چھِ أسۍ برونٛٹھ پکناونٕچ کوٗشِش کران۔ اتہٕ چھُس نہٕ بہٕ ونان کہِ یہِ چھُسے بہٕ سمجھان کہِ یی چھُ صحیح، یہِ چھُے ونان یہِ چھُس بہٕ سمجھان تہٕ یی چھُ صحیح۔ أسۍ چھِ دپان کِتھ پٲٹھۍ سمجھ صحابہ کرامو تی چھُ صحیح۔ تِکیازِ صحابہ کرامو ہیوٚچھ دیٖن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ دِیِن اَسہِ علماء کرامنٕے پنُن رہبر بناونُک توفیق۔ تہٕ غیر علماء یِم آسہٕ، تِہنٛدٮ۪ن تحریٖکن ہُنٛد انجام چھُ اَسہِ پاے۔ یِم غیر علماء آسہٕ، یُس کانٛہہ نا اہل آسہِ، سُہ اگر اہل سمجھون، نبی صلی اللہ علیہ وسلم فرمو، تیٚلہِ ٲسۍزیو قیامتس پیاران، تیٚلہِ کٔرۍزیو قیامتُک انتظار۔ نا اہل، یُس نہٕ ممبرس قٲبِل آسہِ، پتہٕ کھالون ممبرس، فٲیدٕ واتیا کِنہٕ نۄقصان؟ اسہِ چھُ جواب پاے، امہِ سۭتۍ واتہِ نۄقصان۔ اذا وسد الامر الى غیر اہلہ فانتظر الساعة۔ ییٚلہِ نا اہلن اسہِ زٕچھر دیُت، یہِ گژھِ سمجھُن کہِ تیٚلہِ کٔرۍزیو قیامتُک انتظار۔ امام، یہِ چھُ عظیٖم منصب، یہِ چھُنہٕ کھیل تماشہٕ کینٛہہ۔ ییٚلہِ امامت تٔمِس نفرس أسۍ حوالہٕ کرو یُس نہٕ یتھ قٲبِل آسہِ کینٛہہ، نبی صلی اللہ علیہ وسلم فرمو، تیٚلہِ کٔرِو قیامتُک انتظار۔ کانٛہہ ونہِ کہِ نہ، مےٚ چھِ نٮ۪ماز یِوان۔ نٮ۪ماز کٔمِس چھِ یِوان، کٔمِس چھُنہٕ یِوان، یہِ چھُ غٲبی امر۔ أسۍ چھِ نٮ۪ماز پران بس۔ قبوٗل کرن وول چھُ وحدہ۔ بہٕ ہٮ۪کہٕ نہٕ نیٚبرٕ کنہِ ؤنِتھ کہِ میٲنۍ نٮ۪ماز کھٔژ، میٲنۍ نٮ۪ماز گٔے قبوٗل۔ تِکیازِ قرآن مجیدُک یہِ ارشاد بوٗزِتھ چھُ تھر اژان کہِ رۄب چھُ فرماوان، عاملة ناصبة۔ ہے، عملن ہٕنٛدۍ پہاڑ آسن ژےٚ پگاہ قیامت کہِ دۄہ، مگر تتہِ آسہِ نہٕ کِہیٖنۍ، کِتاب آسہِ خٲلی۔ پرٛٮ۪تھ دۄہ چھُکھ سُہ اکھ اکھ پیج لیکھان، پرٛٮ۪تھ دۄہ۔ ییٚلہِ قیامت کہِ دۄہ اللہ تبارک و تعالیٰ ژےٚ تہٕ مےٚ کھڑا کرِ، تتہِ کتہِ ونی ژےٚ، ژےٚ کوٚرُتھ یِتھ پٲٹھۍ، ژےٚ کوٚرُتھ یِتھ پٲٹھۍ دُنیاہس منٛز، ژےٚ کوٚرُتھ فلٲنِس سۭتۍ غلط؟ نہ، رۄب فرماوان کہِ بہٕ ونہٕ أمِس بندس قیامت کہِ دۄہ، اقرأ کتابک، یۄس ژےٚ کِتاب دُنیاہس اندر لیٚچھِتھ، سۄے پر ژٕ۔ گۄڈٕنیُک پیج، گۄڈٕنِکِس پیجس منٛز یُتھُے غلطی درٛاے، گۄڈٕنیُک پیج چھُ توحیٖدُک۔ یُتھُے توحیٖد ونن وٲلِس ونن، پر ژٕ گۄڈٕنیُک پیج کیٛاہ چھُ لیوٗکھمُت؟ اے اللہ، بہٕ حض اوسُس ژٕ سمجھان کہِ ژٕے چھُکھ وہاب، ژٕ چھُکھ عطا کرن وول، ژٕ چھُکھ رزق دِنہٕ وول، ژٕ چھُکھ مُشکِل دوٗر کرن وول، ژٕ چھُکھ حاجتن روٲیی کرن وول۔ مگر پتہٕ حض اوسُس بہٕ یہِ دربار ترٲوِتھ غٲرن نِش تہِ گژھان، تِکیازِ مےٚ گٔیے 5 ؤری اولاد آسنسٕے۔ پتہٕ گوس بہٕ فلٲنۍ جایہِ، دوٚپُکھ تتہِ میلی اولاد۔ گۄڈٕنیُک پیجی یُتھُے ژےٚ غلط نیری، یُتھُے گۄڈٕنیُک صفہٕ ژےٚ غلط نیری، پتہٕ کیٛاہ ونکھ ژٕ، مےٚ کِتھ پٲٹھۍ پٔر نٮ۪ماز؟ تِکیازِ بُنیاد چھےٚ ژےٚ اصلس۔ یُتھُے گۄڈٕنیُک صفے غلط اوس تہٕ باقٕے کِتاب آسہِ سٲرٕے غلط۔ نہ چھِ نٮ۪مازٕے، نہ چھُ روزے، نہ چھُ زکاتٕے تہٕ نہ چھُ حج۔ امہِ خٲطرٕ چھِ سارنٕے اسہِ مِل جُل کے محنت کرٕنۍ۔ غیر علماءن ہٕنٛز تحریٖکن ہُنٛد انجام چھُ یی کہِ تِم چھِ گۄڈٕ گۄڈٕ نوان کٲفی، مگر پتہٕ چھُ تِمن اکے ساتن پھۄکھ کڑان حضرت اللہ جل شانہ۔ لہذا ضرورت چھُ علماء کرامن کُن رجوع کرنس۔ اللہ تبارک و تعالیٰ دِیِن اسہِ سارنٕے عمل کرنُک توفیق۔ انبیاء کرامن ہٕنٛز ڈیوٹی، یہِ چھُنہٕ خطیبس ذمہ دٲری کینٛہہ۔ یُس یہِ علاقہٕ چھُ کُرہامہ، کُرہامہ کِس علاقس اندر چھِ حساسیت روٗزمٕژ اولین پٮ۪ٹھے امہِ توحیٖد سنتٕچ۔ توحیٖدٕچ دعوت، یہِ توحیٖدُک مِشن، یہِ توحیٖدٕچ علم، امہِ خٲطرٕ یِمو سانیو زِٹھیو تہٕ اسلافو محنت کٔر، اللہ تعالیٰ کٔرِنکھ سُہ پننہِ دربار قبوٗل۔ مےٚ کوٚر یِم چیٖزُک اعتراف، مےٚ چھِنہٕ یہِ مسجد بناونس اندر کانٛہہ رول کوٚرمُت ادا، مگر یِمو یہِ مسجد بناونس اندر رول ادا کوٚر، تِمن چھُ اللہ تبارک و تعالیٰ ہن ووٚنمُت کہِ تِم چھِ ایمان وٲلۍ، بیٚیہِ چھُ تِمن قیامت کِس دۄہس پٮ۪ٹھ ایمان۔ مگر وۄنۍ اگر یہِ مرکز یوٚتُتھ کھڑا گوٚو، اگر یہِ توحیٖد و سُنت جاے اَسہِ بُلند کٔر، وۄنۍ گژھِ نا توحیٖد و سُنت پھٲلاونٕچ کوٗشِش تہِ گژھٕنۍ۔ مسجد بناونہٕ یوت، مسجد بُلند کرنہٕ یوتن چھُنہٕ مقصد۔ گۄڈٕنیُک درس یُس مسجد نبویس اندر دیُت، سُہ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ نتہٕ ٲسۍ مسجد نبویس منٛز صحابہ کرام نماز پران۔ گۄڈٕنیُک درس دیُت رسول رحمت صلی اللہ علیہ وسلم۔ یتھ یتھ جایہِ یِم توحیٖد و سُنتٕکۍ مرکز کھڑا چھِ، یِمن یِمن جاین چھُ ضروٗرت توحیٖدٕکۍ دروٗس، منہج سلفٕکۍ دروٗس، پننٮ۪ن اسلافن ہٕنٛز محنت اُمتس تام واتناونٕچ۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ سارنٕے عمل کرنُک توفیٖق، تِکیازِ اللہ تعالیٰ سٕنٛدۍ یِم تہِ پیغمبر آیہِ، انبیاء آیہِ، تِہنٛز ڈیوٹی تہٕ مِشن اوس رسالت واتناوٕنۍ، ہدایتٕکۍ پیغامات، عقاید، معاملات، یِم سٲری چیٖز ٲسۍ واتناوان انبیاء کرام علیہم الصلوۃ والسلام۔ اللہ تعالیٰ کٔرِن مُسلمانن عزت عطا، رب کٔرِن مُسلمانن کامیٲبی تہٕ کامرٲنی عطا۔ وۄنۍ چھُ اکثر لوٗکن یہِ ذہنس منٛز سوال پٲدٕ سپدان، نہ حض، یہِ نہ حض چھُنہٕ ضروٗری کہِ أسۍ وَنو پننِس پانس کہِ أسۍ چھِ اہل الحدیث۔ مےٚ ووٚن ابتداسٕے منٛز، مسجد چھُ نیٚبرٕ کنٮ۪تھ بورڈ، اتھ چھُ اہل حدیثُک لفظ لیکھِتھ، جمعیت اہل حدیث۔ یہِ اہل حدیث لفظ یُس تہِ چھُنہ بوزان، تٔمۍ سٕنٛدِس ذہنس منٛز چھِ اکھ کتھ ضروٗری دٲخل گژھان، اگر نہٕ باقٕے کتھ گژھن، اکھ کتھ چھُ ضروٗری دٲخل گژھان۔ اہل حدیثُک لفظ بوٗزتھٕے چھُ گژھان، ہے، اگر ہا یہِ معاملاتن اندر کمزور ٲسی، مگر توحیٖدس اندر ٲسی نہٕ یہِ کمزور، شرکٕچ بوٗ آسی نہٕ أمِس منٛز کینٛہہ۔ وۄنۍ چھُ اڑٮ۪ن لوٗکن ذہنن منٛز سوال پٲدٕ سپدان، نہ حض، ضروٗرت کیٛاہ چھِ اَسہِ یہِ لیکھنٕچ؟ ضروٗرت کیٛاہ چھِ اَسہِ پننِس پانس کانٛہہ لیبل دِنس؟ اتھ چھُ جواب، اور جواب چھُ قرآن و سنتس اندر موجود۔ اگر کانٛہہ ژےٚ ونی کہِ نہ حض، ژٕ ٲسۍ زن پننِس پانس ونان اہل حدیث، تِکیازِ سورہ حجس اندر چھُ ربن فرمومُت، "هو سماکم المسلمین"، اللہ تعالیٰ ہن چھُ تۄہہِ ناو دیُتمُت مسلمان۔ ژٕ کیازِ ونکھ پننِس پانس بہٕ چھُس اہل حدیث، بہٕ چھُس حنفی، بہٕ چھُس بیٚیہِ کانٛہہ بلاے؟ نہ، یہِ چھُنہٕ ضروٗری۔ مگر اتھ چھُ جواب۔ ییٚتہِ یُس اہل سنت والجماعتُک لفظ آمُت چھُنہ وجوٗدس، یہِ چھُ صحابہ کرامن ہُنٛد ٲخری دور اور تابعینن ہُنٛد ابتدٲیی دور، ییٚلہِ لفظ آو اہل سنت والجماعہ۔ یُس قبرِ پٮ۪ٹھ ٲسۍ نہ سجدٕ کران، سُہ تہِ ٲسۍ پننِس پانس لیکھان، "بہٕ چھُس اہل سنت۔" یُس یتھ مسجد منٛز خٲلی آسہِ ڈیکہٕ نمراوان در دربارِ حضرت اللہ، سُہ تہِ چھُ ونان پننِس پانس، "بہٕ چھُس اہل سنت۔" ژٕ کِتھ پٲٹھۍ کرکھ فرق؟ عوام چھُ کُنُے، فرق کِتھ پٲٹھۍ کرکھ؟ اوے چھُ شیخ الاسلام علامہ ابن تیمیہ رحمہ اللہ فرماوان، "اہل الحدیث فی اہل الاسلام کاہل الاسلام فی اہل الادیان۔" دپان اہل حدیث چھِ اسلامس منٛز تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اسلام چھُ باقین ادیانن منٛز۔ یِتھ پٲٹھۍ اسلام چھُ باقین ادیانن منٛز، چاہے سُہ یہوٗدۍ آسن، نصارا آسن، بیٚیہِ کانٛہہ دیٖن آسہِ، تِمن دیٖنن منٛز یِتھ پٲٹھۍ اسلامس چھِ رفعت تہٕ مقام، یِتھے پٲٹھۍ چھُ اسلامس منٛز اہل حدیث سُنٛد مقام۔ مگر افسوس کہِ اہل حدیثو سمجھ نہٕ پنُن مقام، اہل حدیثو سمجھ نہٕ پنُن مقام و مرتبہٕ کینٛہہ۔ لہذا ضرورت چھُ، اگر تۄہہِ کانٛہہ شخص یہِ وَنہِ، ییٚتہِ چھُ شیخ صالح عثیمین رحمہ اللہ فرماوان، یُس پننِس پانس اہل الحدیث وَنہِ، تٔمِس آو سوال تہِ کرنہٕ، پننِس پانس ہٮ۪کوا اہل حدیث ؤنِتھ، پننِس پانس ہٮ۪کوا سلفی ؤنِتھ؟ شیخ الاسلام شیخ صالح عثیمین چھُ فرماوان رحمہ اللہ، فرماوان، یُس سلفی پننِس پانس وَنہِ، یہِ چھُ سلفی نسبۃ شرعیۃ شریفہ۔ أسۍ ہٮ۪کو نہٕ ؤنِتھ کہِ أسۍ چھِ سلفی باعتبار الزمان۔ نہ، البتہ أسۍ چھِ سلفی باعتبار الاعتقاد۔ یُس سانٮ۪ن صحابہ کرامن عقیدٕ اوس، سُے چھُ یہِ مِشن تہٕ منہج عقیدٕ برونٛٹھ پکناوان۔ تَمہِ مُطابق چھِ أسۍ سٲری سلفی۔ اتھ اندر نہ چھُنہٕ کانٛہہ حرجی۔ مگر وۄنۍ چھُ ژےٚ تہٕ مےٚ یہِ سمجھنٕچ کوٗشش، نہ حض ضروٗرت چھُنہٕ، امہِ سۭتۍ چھُ فتن وۄتھان۔ ساروی کھۄتہٕ بوٚڑ فتنہٕ چھُ بدعت و شرک۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ فتنہٕ۔ اَتھ چھُکھ ژٕ دَپان، وَلہٕ پَرواے چھُنہٕ کینٛہہ، دِکھ حظ وۄنۍ کرنہٕ۔ تہٕ وۄنۍ نَتہٕ اگر ژٕ یِمن وَنکھ تہٕ اَمہِ سۭتۍ گژھِ فتنہٕ کھڑا۔ نہ، صحابہ کرامو اگر محنت کٔر، رسول اللہ صلی اللہ علیہ وسلمن وٲتۍ پیشانی مبارکس زخم طائفس منٛز، پائے مبارک گٔے لہو لہان۔ اگر نبی رحمت علیہ الصلوۃ والسلام فرمایہِ، "وَلہٕ حظ، کینٛہہ چھُنہٕ پرواے، وۄنۍ یِم چھِ وۄنۍ کرٲنی شرک و بدعت، وۄنۍ کیٛاہ چھِ مےٚ دعوت دِنٕچ ضروٗرت؟" غزوہ احدس منٛز دندانِ مبارک گٔے شہید رسول اللہ صلی اللہ علیہ وسلمن، دپان، "وَلہٕ پرواے چھُنہٕ کینٛہہ، وۄنۍ چھِ یِم مشرکین مکہ آمٕتۍ، وَلہٕ ترٛٲوِکھ تُہۍ یِم پننِس حالس پٮ۪ٹھ، کٔرِو تُہۍ پنٕنۍ کٲم۔" امہِ خٲطرٕ چھُ محنت ضروٗری، محنت چھُ ضروٗری۔ مسلمان چھِ صدا بلند کرٕنۍ، اور ییٚمہِ مرکزکُے مقصدٕے چھُ یِہوٚے کہِ اُمتس تام صحیح دعوت تہٕ صحیح توحید واتناوُن۔ اللہ تعالیٰ کٔرِن مسلمانن کامیاب و کامران۔ یِم تہِ معتبر علماء آسن، تِم ٲسۍزیوکھ لٲزم رٹان۔ اوے چھُ ییٚتِچ انتظامیہن غالباً یہِ کوٗشش کٔرمٕژ کہِ یُس زن یہِ مسجد شریف چھِ، مرکزی جامع اہل حدیث کُرہامہ، یتھ مسجد شریفس اندر چھُ یِمو یِم عٲلم بناونہٕ خٲطرٕ، پننٮ۪ن بچن صحیح تربیت دِنہٕ خٲطرٕ درسگاہُک اہتمام کوٚرمُت غالباً۔ یتھ مسجد منٛز آسہِ درسگاہ چلان، لڑکن خٲطرٕ تہِ اور بچین خٲطرٕ تہِ چھُ درسگاہ یِمو قٲیِم کوٚرمُت۔ بچن آسہِ الگ وقت، بچن آسہِ الگ وقت۔ امہِ خٲطرٕ چھُس بہٕ انتظامیس مبارک بٲدی پیش کران، تِکیازِ یِموٕے درسگاہو منٛز چھُ سانٮ۪ن بچن رُت کردار میلان، سانٮ۪ن بچن چھُ رُت ادب میلان۔ یِہوٚے یہِ درسگاہ کری ژےٚ بچہٕ تیار، یُس پگاہ چانہِ مرنہٕ پتن چانہِ خٲطرٕ پرِ، "رب ارحمہما کما ربیانی صغیرا۔" مولوی صٲب چھُنہٕ کرایہِ پٮ۪ٹھ اَنُن کینٛہہ۔ بہٕ چھُس دَپان، پرٛٮ۪تھ کُنہِ گَرَس منٛز گژھِ آسُن جنازٕ پَرنہٕ وول، پرٛٮ۪تھ کُنہِ گَرَس منٛز گژھِ آسُن میتَس غسل دِنہٕ وول۔ یِموٕے ییٚتہِ یِم تہِ غسل چھِ دِوان، مُمکِن چھُ تِمَن تہِ آسہِ نہٕ مُکمل نالیج کہِ أمِس میتَس کِتھ پٲٹھۍ دِمو غسل، أمِس میتَس کِتھ پٲٹھۍ وَلو کفن، أمِس میتَس کِتھ پٲٹھۍ پَرو جنازٕ۔ اَوَے چھِ أسۍ اکثر جنازٕ وٕچھان، یِمَن جنازَن اندر نہٕ پٔتۍ کِنۍ مقتدیس ذرہ برابر چھُ موقعہٕ میلان درود ابراہیم پرنس۔ 30 سیکنڈن منٛز یُس جنازٕ پرنہٕ یی، سُہ کُس جنازٕ گوٚو؟ جنازٕ چھُ أمِس میتس دعا۔ یِمن حجاج کرامن آسہِ خبر، یُتھُے مسجد حرامس منٛز جنازٕ چھُ آسان، یُتھُے مسجد نبویس اندر جنازٕ آسان چھُ، تتہِ چھُ پتہٕ مقتدی دپان، "مولوی صٲب، کر پھِرِ سلام؟" تیٖتۍ دعا چھُ سُہ جنازس منٛز آسان کران۔ مگر ییٚتہِ چھُ اَسہِ اکھ دعا تھوٚومُت یاد، "اللہم اغفر لحینا و میتنا۔" یہِ دعا چھُ تمامن یاد، "السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔" نتہٕ چھُ جنازس اندر بیٚیہِ تہِ دعا، یِم بیان اوس کران محمد رسول اللہ۔ علم پرنٕچ چھُ ضروٗرت، علماء کرامن نِش چھِ گژھنٕچ ضروٗرت۔ لہذا یہِ درسگاہ کامیاب بناونہٕ خٲطرٕ چھِ اَسہِ تمامن ضروٗرت۔ اَمہِ خٲطرٕ کرو أسۍ محنت۔ اللہ تعالیٰ کٔرِن مسلمانن کامیاب و کامران۔ اَمہِ خٲطرٕ آسہِ مسلسل باضٲبطہٕ طور آسہِ یتھ جایہِ ٹایم، بچن خٲطرٕ کُس ٹایم آسہِ اور بچن خٲطرٕ کُس ٹایم آسہِ۔ بہٕ تھاوٕ اُمید انشاءاللہ یِم تہِ ییٚتہِ خصوٗصاً ییٚتِکۍ روزن وٲلۍ، یِم آسن پننٮ۪ن بچن یِمن درسگاہن منٛز سوزان، اَتی یِمن قرآنِ مجیٖد ہیٚچھناونہٕ، سُہ گوٚو ٹھیٖک، بیٚیہِ یِمن ہیٚچھناونہٕ حدیث رسول صلی اللہ علیہ وسلم، سُہ تہِ چھُ ٹھیٖک، مگر ساروی کھۄتہٕ اہم تعلیٖم، سانٮ۪ن بچین تہٕ بچن گژھِ عقایدن اندر درستگی، تِم گژھن نہٕ بدعات و شرکن منٛز دٲخل، تِہُنٛد عقیٖدٕ گژھِ مضبوٗط، تِہُنٛد یُتھُے توحیٖد مضبوٗط گژھِ، اَمہِ پتن چھُنہٕ تِمن کانٛہہ چیٖز پورن وول۔ تیٚلہِ چھُ نٮ۪مازن تہِ مول، تیٚلہِ چھُ روزن تہٕ زکاتن تہٕ حجن تہِ مول، ییٚلہِ سون توحیٖد صحیح آسہِ۔ اللہ تعالیٰ کٔرِن مُسلمانن عزت تہٕ کامیٲبی عطا، رۄب کٔرِن مُسلمانن کامرٲنی عطا۔ لہذا آز چھِ کینٛہہ سپیکر یِم زن اسہِ غٲلب گٔے۔ اڑٮ۪ن سانٮ۪ن نوجوانن چھِ گامدیتٕچ فکر غٲلب، اڑٮ۪ن سانٮ۪ن نوجوانن چھِ انجینئرن ہٕنٛز فکر تہِ غٲلب۔ لکل فن رجال، پرٛٮ۪تھ کُنہِ فنس منٛز چھُ پن پنُن مٲہِر۔ اگر أسۍ ڈاکٹرس گژھنہٕ بجایہِ، بٮ۪مار ہیٚکہِ نہٕ انجینئرس ؤنِتھ کہِ مےٚ کر علاج، یا انجینئر ہیٚکہِ نہٕ ؤنِتھ ڈاکٹرس کہِ مےٚ دِ ژٕ مکانس نقشہٕ۔ پرٛٮ۪تھ کُنہِ فنس چھُ پن پنٕنۍ مٲہِر۔ لہذا اگر کٲنٛسہِ پننہِ جایہِ چھُ باسان کہِ فلٲنۍ چھُ یوٗٹیوٗبس پٮ۪ٹھ درس دِوان، تٔمۍ سُنٛد درس چھُ بڑٕ جاندار تہٕ شاندار آسان۔ ییٚلہِ تہِ تُہۍ کٲنٛسہِ سوشل میڈیاہس پٮ۪ٹھ بوزنہٕ خٲطرٕ تیار ٲسِو گژھان، گۄڈٕ ٲسۍزیو تُہۍ أمۍ سُنٛد سورُے بیک گراوُنٛڈ معلوٗم کران، یہِ کیُتھ چھُ عقیٖدٕ اعتبار۔ صحابہ کرامن متعلق کیٛاہ چھِ أمۍ سٕنٛدۍ نظریات۔ یُس حضرت معاویہ بن ابی سفیانس وۄنۍ نعوذ باللہ، یہِ اوس لیٚکہٕ ژاران، انا للہ و انا الیہ راجعون۔ یپٲرۍ آسہِ ونان رفع الیدین تہِ کٔرِو، یپٲرۍ آسہِ ونان آمین بالجہر تہِ کٔرِو۔ اُمتس چھُ وٕنکیٚنس یہِ یِوان تعلیٖم دِنہٕ کہِ اُمت ہیٚکہِ نہٕ قطعی طور تٔمِس انجینئرس نِش علم حٲصِل کٔرِتھ کینٛہہ۔ بیٛاکھ گوٚو غامدی فکر۔ غامدی فکرِ منٛز تہِ گٔے سٲنۍ نوجوان واریاہ دٲخل۔ غامدی فکرِ منٛز چھُ ونان قرآن گوٚو، سُہ چھُ ٹھیٖک، البتہ حدیثن ہُنٛد چھُنہٕ نعوذ باللہ اعتبار، یعنی تِمن نزدیٖک چھُنہٕ کانٛہہ مقام و مرتب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اُمتس چھُ خبردار روزُن، یِمن سانٮ۪ن نوجوانن چھُ خبردار روزُن۔ اللہ تعالیٰ کٔرِن مُسلمانن کامیاب و کامران۔ امے خٲطرٕ چھِ جمعیت اہل حدیث جموں و کشمیر یِم مراکز تہٕ یِم درسگاہ قٲیِم کران۔ الحمدللہ، اتھ پٮ۪ٹھ چھِ کٲفی زیادٕ محنت گژھان۔ اللہ تعالیٰ گوٚژھ دۄہ کھۄتہٕ دۄہ سٲنِس یتھ قومس، سٲنِس یتھ علاقس تہِ امہِ منہج السلفُک کردار ہاوُن۔ اہل حدیثن ہُنٛد منہج، قرآن و سنت، اللہ تعالیٰ دِیِن اَسہِ أتھۍ اندر کامیٲبی تہٕ کامرٲنی۔ نٮ۪بر چھُنہٕ نیرُن کینٛہہ، بدعات و خرافاتن ہُنٛد چھُنہٕ نیرُن کینٛہہ۔ مُسلمانس گژھِ پننہِ جایہِ شک کہِ مےٚ وٲتۍ وٕنۍ 40 ؤری یہِ کران، امیُک مطلب گوٚوا کہِ مےٚ کوٚر تیٚلہِ 40 ؤرین غلط، یا یِم 40 ؤریو پٮ۪ٹھ گُزرے تِم آسن نہ جنتس کِہیٖنۍ۔ جنتُک تہٕ جہنمُک علم چھُ کائنات کِس رۄبس اَتھِ۔ تُہۍ چھِو پٮ۪ٹھ کنۍ ونان کہِ ہے، أمِس حض اوس جنتی موت، ژےٚ کتہِ چھے پاے؟ أمِس حض اوس جنتی موت، ژےٚ کتہِ چھے پاے؟ یہِ چھُ غٲبی عمل۔ لہذا یہِ چھُ صحیح، اگر ژٕ جنازٕ آسکھ پکناوان، اگر ژٕ جنازٕ آسی پھیٚکٮ۪ن پٮ۪ٹھ، توبوٗد چھُ پھیٚکٮ۪ن پٮ۪ٹھ، ییٚمہِ ساتن لا الہ الا اللہ پرُن اوس، تمہِ ساتن چھُنہٕ پران۔ نبی صلی اللہ علیہ وسلمو فرمو، یُتھُے أمِس شخصس روح آسہِ نا نیران، لقنوا موتاکم بلا الہ الا اللہ، سنن ترمذیس منٛز، أمِس ٲسۍزیو لا الہ الا اللہ تلقین کران۔ یعنی یِم أمِس میتس أنٛدۍ أنٛدۍ آسن، تِم گژھن اَمہِ ساتہٕ پرٕنۍ لا الہ الا اللہ۔ ممکن چھُ أمۍ سٕنٛزِ زیٚوِ منٛز تہِ ما نیرِ لا الہ الا اللہ۔ مگر أسۍ چھِنہٕ، تَمہِ ساتہٕ گٔے أسۍ پننٮ۪ن کلامن منٛز مشغوٗل۔ ییٚلہِ وۄنۍ یہِ پھیٚکٮ۪ن پٮ۪ٹھ تُل، پتہٕ چھِ آسان توبوٗد پکناون وٲلۍ تہِ پران لا الہ الا اللہ، پٔتۍ کِنۍ تہِ آسان پران لا الہ الا اللہ۔ اَمہِ ساتہٕ چھُ أمِس میتس حق اَسہِ کہِ أمِس میتس کرو أسۍ دعایہِ مغفرت۔ یہِ گُزریو، یہِ تعلیٖمٕے چھُنہٕ کُنہِ اَسہِ، صحیح رہبری چھُنہٕ کُنہِ اَسہِ۔ ییٚلہِ ژٕ أمِس میتس کرکھ دعا، اللہ تعالیٰ کٔرنس مغفرت۔ یہِ چھُ عبرتُک مقام، یہِ چھُ عبرتُک مقام۔ اَمہِ ساتہٕ چھِ سٲری آسان پران لا الہ الا اللہ۔ ییٚلہِ پرُن اوس، تَمہِ ساتہٕ چھِنہٕ أسۍ پران کینٛہہ۔ لہذا ضروٗرت چھِ اَسہِ کہِ أسۍ سمجھو یہِ پنٕنۍ دعوت۔ اللہ تبارک و تعالیٰ کٔرِن مُسلمانن کامیاب و کامران، یتھ منہجس دِیِن رۄبِ کائنات دۄہ کھۄتہٕ دۄہ ترقی۔ مُشکلات یِن، مُشکلاتن نِش چھِنہٕ أسۍ بے خبر کینٛہہ، تِکیازِ نبی رحمت علیہ الصلوۃ والسلامو تہِ چھُ بعض اوقاتن منٛز مشورٕ کوٚرمُت۔ ییٚتہِ چھُ اَڑٮ۪ن سانٮ۪ن عزیٖزن، اَڑٮ۪ن سانٮ۪ن وۄستادن تہِ، اَڑٮ۪ن سانٮ۪ن رہبرن تہِ پننہِ جایہِ یی خیال کہِ دیٖنی معاملاتن اندر چھُنہٕ مشورٕ ضروٗری کینٛہہ۔ قرآن مجید چھُ فرماوان، وشاورہم فی الامر۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تہِ ژےٚ کانٛہہ دیٖنی معاملہٕ ٲسی، گۄڈٕ ٲسۍ زِ کران مشورٕ۔ مشورٕ چھُ ضروٗری۔ شوٗرٲیی نظام چھُ اہم۔ یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگَے سانیو اسلافو قٲیِم کوٚرمُت کینٛہہ۔ یتھ چھُ قرآن مجید ژےٚ بشارت دِوان۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمس احدس کُن نیرُن اوس، بدرس کُن نیرُن اوس، تِم کتہِ درٛاے یِتھے پٲٹھۍ؟ اڑیو صحابہ کرامو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض کِہیٖنۍ نیرو نہٕ۔ اڑٮ۪ن صحابہ کرامن پرُژھ نبی صلی اللہ علیہ وسلمو، نیروا؟ تِمو دوٚپ، اہن حض نیرو حض یا رسول اللہ صلی اللہ علیہ وسلم۔ اگر نہٕ مشورٕ دیٖنی معاملاتن منٛز آسہِ ہا، تیٚلہِ کیازِ پرُژھ صحابہ کرامن مشورٕ رسول رحمت صلی اللہ علیہ وسلم؟ اذان، یۄس تۄہہِ مسجد منٛز آز بانگ بوزان چھِو دٔچھِنۍ کھووٕرۍ، اتھ متعلقن پرُژھ نا مشورٕ صحابہ کرامن، تُہۍ کیٛاہ چھِو مشورٕ دِوان؟ اذان ٲسٕے نہٕ، بانگ ٲسٕے نہٕ۔ صحابہ کرام گوٚو کافی زیادٕ فکر مند، گوٚو رسول رحمت علیہ الصلوۃ والسلام۔ ییٚلہِ نبی رحمت علیہ الصلوۃ والسلامن یہِ سوال آو، وۄنۍ کیٛاہ حض کرو یا رسول اللہ صلی اللہ علیہ وسلم؟ صحابہ کرامن ہٕنٛز تعداد چھُ دۄہ کھۄتہٕ دۄہ بڑان، توحید مانن تہٕ زانن والٮ۪ن ہٕنٛز چھِ دۄہ کھۄتہٕ دۄہ تعداد بڑان۔ وۄنۍ کِتھ پٲٹھۍ بُلاووکھ یِم نٮ۪مازِ خٲطرٕ؟ نٮ۪ماز گٔے فرض مگر بانگ ٲسٕے نہٕ۔ صحابہ کرامن پرُژھ مشورٕ نبی رحمت صلی اللہ علیہ وسلم، تُہۍ کیٛاہ چھِو ونان؟ یِمو دوٚپ، أسۍ حض وایو ڈول تیٚلہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ مشورٕ بوٗز نبی رحمت صلی اللہ علیہ وسلم۔ تُہۍ کیٛاہ چھِو مشورٕ دِوان؟ دوٚپُکھ، أسۍ حض آسو نٮ۪مازِ ٹایمہٕ نار زالان یا رسول اللہ صلی اللہ علیہ وسلم۔ اڑیو صحابہ کرامو دیُت مشورٕ، أسۍ حض آسو تَمہِ وِزِ شُرنہِ کران، سیٖٹی آسو وایان تاکہِ لوٗکن لگہِ پَے نٮ۪مازِ ہُنٛد وقت ووت، یِم یِن نٮ۪ماز۔ غمگیٖن چھُ، فکر مند چھُ رسول رحمت علیہ الصلوۃ والسلام۔ یُتھُے فجرس کھڑا گٔے، تشریف اوٚن اور عبداللہ بن زید رضی اللہ عنہ۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض وُچھ راتس خواب، خوابس منٛز وُچھ مےٚ یِم الفاظ، یِم تُہۍ بانگہِ منٛز بوزان چھِو۔ چھُنہٕ حض صلاح کہِ یِمے الفاظ آسو دۄہراوان؟ یِم الفاظ آیہِ پسند رسول رحمت صلی اللہ علیہ وسلم۔ وُنہِ چھُ بلال حبشیَس آلو کرنَے۔ فاروق اعظمن ہُنٛد تشریف علیہ الصلوۃ والسلام رضی اللہ عنہ۔ دوٚپنَس، اے یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ تہِ حض بوٗز یِمے الفاظ خوابس منٛز۔ اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ بلال حبشیَس کوٚرُکھ آلو رضی اللہ عنہ۔ دوٚپس، یِم الفاظ ہیٚچھناوُن بلال رضی اللہ عنہ، سُے دی اذان، سُے پرِ بانگ۔ اگر نہٕ ژےٚ دینی معاملاتن منٛز مشور کرُن آسی، صحابہ کرامن کیازِ پرُژھ مشور محمد رسول اللہ صلی اللہ علیہ وسلم؟ سُہ مشورٕچ جاے چھِ وُنہِ تہِ موجود مسجد نبویس منٛز، یوٚتَتھ مقبرٕ شریف چھُ، تتھ پٔتۍ کِنۍ چھُ اصحاب صفہ، یتھ جایہِ مشورٕ ٲسۍ صحابہ کرام کران رضی اللہ عنہم اجمعین۔ لہذا دینی معاملاتن اندر چھُنہٕ مشورٕ کرنس کانٛہہ حرج۔ یہِ مشورٕ کرنس اندر چھُ خٲر آسان، تمہِ پتن چھُ یہِ مِشن برونٛٹھ پکان۔ دعا کرو ربس، اللہ تعالیٰ کٔرِن مسلمانن کامیاب و کامران، یتھ منہجس سٲنِس تھٲیِن سلامت رب ذوالجلال۔ اللہ کٔرِن تۄہہِ سارنٕے رٕژر تہٕ کامیٲبی عطا، یتھ مجمس تھٲیِن سلامت رب کائنات۔ یِم ہیٚرِ بۄن مسلمان، اللہ کٔرِن مسلمانن کامیاب۔ پروردگارا، واریاہ چھِ یتھ مجمس اندر تِم، یِم مسلمان چھِ ہیٚچھنٕچ کوٗشِش کران، یِمن مسلمانن ہیٚچھنُک چھُ کٲفی زیادٕ شوق۔ پروردگارا، تِمن کر صحیح فہم عطا، تِمن کر صحیح منہج عطا۔ پروردگارا، مسلمانن دِ صحیح علماءن تہٕ معتبر علماءن کُن رجوع کرنُک توفیق۔ پروردگارا، یہِ سورُے مجمع کرُن کامیاب، یتھ مجمس کر سلامتی عطا۔ ربا، واریاہ چھِ بیمار، تِمن کر شفایہِ کامل عطا، شفایہِ عاجل کرُکھ عطا۔ گرن منٛز چھِ واریاہ بیمار، کر تِمن تہِ شفا۔ مستوراتن اندر بیمار، کر تِمن تہِ شفا۔ بچن منٛز چھِ بیمار، کر تِمن تہِ شفا۔ یتھ مجمس منٛز یُس تہِ بیمار، پروردگارا، تِمن سارنٕے کر شفا۔ پروردگارا، یتھ مجمس اندر چھِ سفید ریش وٲلۍ بزرگ، اسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِ یِہٕنٛز قدر کرنُک توفیق، یِہُنٛد احترام کرنُک توفیق۔ یِم تہِ چھِ بعض اوقاتن منٛز پننہِ جایہِ یہِ محسوس کران، أسۍ تہِ ٲسۍ ییٚمہِ دعوتہٕ خٲطرٕ پہل کران، کوٗشِش کران، مگر آز چھِ کۄٹھٮ۪ن کمزوری۔ رۄبا، کۄٹھٮ۪ن ہُنٛد ہوش تھاوُکھ برقرار۔ پروردگارا، صحت و سلامتی کرُکھ عطا۔ رۄبا، یِم یِم دُنیا درٛامٕتۍ چھِ، تِم کرُکھ سٲری مغفور مرحوم۔ رۄبا، تِمن کر مغفرت عطا۔ رۄبا، یِم علاقٕکۍ یِم تہِ اموات، یِم دُنیا درٛامٕتۍ، رۄبا، تِمن کر مغفرت عطا۔ رۄبا، تِمن کر مغفرت عطا۔ تِہنٛز قبر کر پُر نوٗر، تِہنٛز لحد کر پُر نوٗر۔ پروردگارا، یتھ مجمس منٛز ییٚمِس یُس نیک حاجت، تس تٔمِس کر روا۔ رۄبا، توحید تہٕ سُنت سۭتی کر مالا مال، بدعات و کفریاتو نِش دِ نجات۔ رۄبا، شرکیاتو نِش دِ نجات۔ یتھ سٲرسٕے مجمس کر خٲر عطا، یتھ سٲرسٕے مجمس کر رٕژر عطا۔ رۄبا، یِم دوٗرِ پٮ۪ٹھ مسلمان یور آے، اللہ کٔرِن مسلمانن تہِ خٲر عطا۔ مےٚ چھِ نظر گژھان یتھ مسجد شریفس منٛز، سرینگرٕ پٮ۪ٹھ چھِ مسلمان، بڈگام پٮ۪ٹھ، چاڈورہ پٮ۪ٹھ، پلوامہ پٮ۪ٹھ چھِ مسلمان۔ اللہ کٔرِن تمام مسلمانن حفاظت۔ رۄبا، یتھ مجمس کٔرِن سلامتی عطا، خٲر کرنکھ عطا۔ یتھ مجمس دِیِن اسہِ دۄہ کھۄتہٕ دۄہ ترقی رب ذوالجلال۔ یہِ دعوت برونٛٹھ پکناونس اندر کٔرِن کامیٲبی رب کائنات۔ اسہِ چھُ پنُن عزیز، یُس نہٕ اسہِ مشرف چھُ گژھان کُنہِ تہِ جایہِ، سُہ چھُ اسہِ پنُن مسجدِ ہُنٛد ہمساے، یُس تمہِ دۄہ تمہِ حٲدثُک شکار گوٚو۔ سون حذیف صٲب، اللہ کٔرِن تٔمۍ سٕنٛز قبر پُر نوٗر، تٔمۍ سٕنٛز لحد کٔرِن پُر نوٗر۔ رۄبا، تٔمۍ سٕنٛدِس عیالس کٔرِن صبر جمیل عطا۔ رۄبا، رُت صبر کٔرنکھ عطا۔ پٔتمہِ لٹن تہِ گوٚو بیٛاکھ حٲدثہٕ ییٚتھۍ علاقس اندر، یتھ منٛز میٲنِس عزیز سٕنٛز بچی غالباً سُہ تمہِ ساتن تمہِ حٲدثہٕ شکار گٔے۔ پتہٕ روٗد سُہ واریاہس کالس ہسپتال۔ پروردگارا، تٔمِس تہِ کر مکمل شفا، شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا۔ رۄبا، تمام بیمارن کر شفا۔ رۄبا، سانہِ ماجہِ کورِ چھِ یتھ مسجد شریفس اندر یِوان، یُس زن مستقبل خٲطرٕ واریاہ روشن چراغ چھُ انشاءاللہ۔ یِم سانہِ ماجہِ کورِ چھِ خطبہ جمعہ بوزان، گرِ چھِ بعض افراد ونان یہِ کہِ یِمن مستوراتن چھِ گری نماز پرٕنۍ بہتر۔ صحیح چھُ، رسول اللہ صلی اللہ علیہ وسلمو فرموو، یِہنٛدِ خٲطرٕ چھُ گرٕ افضل، مگر سۭتی فرمووُکھ، لا تمنعوا نساءکم المساجد، یُتھ نہٕ پننہِ مستورات تُہۍ مساجدو نِش رُکاوان ٲسِو۔ ییٚتِچ انتظامیہن چھُ یِہنٛدِ خٲطرٕ اہتمام کوٚرمُت، یِمن تہِ پننہِ پریشٲنی، یِمن تہِ پنٕنۍ ہم تہٕ غم، رۄبا، یِہنٛدۍ ہم تہٕ غم کر دوٗر، یِہنٛز پریشٲنی کر دوٗر۔ رۄبا، مسلمانن کر توحید و سنت عطا، قرآن و سنت کر عطا۔ وآخر دعوانا أن الحمد لله رب العالمين. الحمد لله، الحمد لله رب العالمين، وبه أستعين، وأصلي وأسلم على رسوله الأمين وعلى آله وأصحابه أجمعين. قال الله جل وعلا: يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات، وقال تعالى: إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين الأربعة أبي بكر وعمر وعثمان وعلي، وعن سائر الصحابة والتابعين ومن تبعهم بإحسان إلى يوم الدين. اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من أعرض عن دين محمد صلى الله عليه وسلم ولا تجعلنا منهم. تعالوا عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون. ولذكر